کہ انہوں نے میرے لیے بہت پرابلمز کی ہیں لائف میں۔ جب ان کا ٹاپ پہ چل رہا تھا وہ احد راز، تو ہم ان دنوں بنا رہے تھے سیریل، میں نے لکھا تھا، تو ہمیں نہیں پتا، چونکہ اَسہِ اوس پتہ یہِ چھُ چلان یہِ احد راز تہٕ اَتہِ چلہِ نہٕ بیٛاکھ سیریل کینٛہہ۔ اور یہ بہت ہی مزاحیہ اور اسٹینڈرڈ۔ تو ایماندار لکھا تھا میں نے، اس میں ایکٹنگ بھی کی تھی تھوڑی بہت، اور پرانت کشور صاحب تھے، بڑے بڑے ایکٹر تھے اس میں، آیاش عارف۔ تو میں نے پروڈیوسر سے کہا کہ أسۍ کرو ڈِلے تام۔ دوٚپُن، کیٛازِ؟ مےٚ دوٚپُس، مےٚ چھُ نذیٖر جوشن شوشا ترٛوومُت، أسۍ ختم گژھو، سٲنۍ ایکٹر نیرن نہٕ نٔنی۔ تٔمۍ ووٚن، یہِ چھُ اَسہِ یِہوٚے چھُ موقعہٕ اَسہِ وٕچھنَس کہِ اَسہِ تہِ چھا ٹیلنٹ کِنہٕ کِہیٖنۍ۔ دوٚپُس، مگر ہمارا سیریل ڈوب گیا۔ I was mentally ready کہ یہ ڈوب گیا۔ پتہٕ ییٚلہِ گۄڈٕنیُک ایپیسوڈ چلیو، I don't know کیسے ہوا، کیا ہوا، تو لوگوں نے لائک کرنا شروع کیا۔ لیکن لاسٹ ایپیسوڈ تک میرا یہ وسوسہ تھا، چلے نہ چلے۔ تو اللہ کا شکر ہے اور ان کی بھی دعا ہے۔ یہ مجھے فون کرتے ہیں، سب سے پہلے فون انہوں نے کیا، دادا یہ بہت اچھا، بہت اچھا۔ اور اس میں بھی خوش قسمتی یا بدقسمتی سے میرا کامک رول۔ اب کامیڈی آپ کر رہے ہیں جہاں نذیر جوش ماما جانی کا کریکٹر، تو یہ ہمیشہ، اب انہوں نے جو نظم سنائی، اب اس کے بعد میں کیا سناؤں؟ اگین وہی پرابلم۔ جب میں نے مشاعرے میں کچھ آبزرویشنز کی، ایک یہ کہ مشاعرے کے کچھ آداب ہوتے ہیں، nobody will just take it otherwise۔ آداب ہوتے ہیں۔ ساگر سرفراز کو بھی میں وہ کر رہا ہوں، اور دونوں ساگر، ساگر نذیر ہے، ساگر نذیر گار۔ سیم، سیم، یہ ساگر، یہ بھی پرابلم کرتا ہے۔ فون پہ پڑھنا، یہ مشاعرے کی جو روایت، صحیح بات۔ اس کا تقدس مجھے لگ رہا ہے کہ ٹھیک ہے، کاغذ پہ ہم نے لکھے، ایک یہ۔ دوسرا، ایک گیسٹ سے یہاں پہ کوئی نعت پڑھ رہے تھے، تو وہاں سے کوئی گیسٹ چلا گیا، اس کے ساتھ جم غفیر چلا گیا۔ مشاعرے کا یہ ہے۔ بالکل۔ یہ آپ شاعروں کی عزت کرتے ہیں۔ شاعر آتا ہے، خوٗنہِ جگر آسہِ أمِس زولمُت، پَتہٕ چھُ بوزنٕے کَتھ، أمِس نیران گیسٹَس۔ کوئی گیسٹ، بشیر دادا ہو، کوئی ہو، ایک آداب ہے۔ سنیں، غور سے سنیں، یہ حوصلہ۔ حوصلہ افزائی یہ نہیں واہ واہ کرنا، واہ واہ کرنا حوصلہ افزائی نہیں۔ اب مرزا نسیم نے بات کہی تھی کہ شیعہ سنی، خدا کی قسم، مجھے پتہ ہی نہیں میں کیا ہوں۔ مجھے حضرت علی کرم اللہ تعالیٰ وجہہ سے، ان سے عشق ہے۔ ان سے عشق اس لیے، ان کی سادگی، اور وہی سادگی حضرت امام حسین۔ وہ سادہ لوگ تھے، ان کو پتہ ہی نہیں چلا چالیں کیا چل رہے ہیں لوگ، ان کو پتہ ہی نہیں چلا۔ ان کو پیار سے بلایا گیا، 72 پیپل وینٹ۔ اچھا، ایک بار بھی انہوں نے نہیں سوچا کہ سادہ حضرت علی کرم اللہ تعالیٰ وجہہ، ان کی کمزوری لوگوں کو پتہ تھی، ان کی کمزوری نہیں تھی بیسیکلی، کہ جب یہ سجدے میں جاتے ہیں تب ان پہ اٹیک کرتے ہیں۔ Because یہ ایسے ملے ہوئے، وہ کہتے تھے کہ ییٚمہِ ساتہٕ مےٚ تیٖر یِن، مےٚ کٔرۍزیو، یہِ چھِ پین۔ آپ کیا کریں، آپ جب سجدس منٛز وستے، اب دشمن کو پتہ چلا، اس نے کہا کیا، ادروائز حضرت علی کرم اللہ تعالیٰ وجہہ پہ حملہ کرنا ناممکن، ناممکن۔ انہوں نے دیکھا کہا۔ تو سادہ لوگ اتنے کہ اگر آج کے دور میں ایسا ہو تو انہوں نے سیکورٹی گارڈ رکھے تھے باہر، because he was a valid, after Prophet Muhammad صلی اللہ علیہ وسلم، it was gateway، knowledge کا گیٹ وے۔ لیکن یہ نالج، دنیاوی نالج ان کو نہیں تھی۔ یہ بات کہ مجھے کیا کرنا ہے، کیا نہیں، چالیں کیا ہیں، سیاست کیا ہے، وہ نہیں سمجھا۔ تو میں نے، پتہ نہیں، میں I card نہیں رکھتا ہوں، مجھے کبھی کبھار پولیس والے پکڑتے ہیں، I card ہے، میں کہنا نہیں، ایک غزل ہے۔ تو آج بھی تو ایک نظم ہے۔ ہاں، غزل چھِ وانیو ہٮ۪متھو، اگر وہ آپ کے پاس ہے۔ ہاں؟ وانیو ہٮ۪متھو۔ نہیں، وہ یاد نہیں۔ وہ ہے نہیں۔ مجھے پھر یہاں سے پڑھنا ہوگی، وہ یہاں سے تو میں نے کیونکہ ابھی بولا نا آداب کے خلاف ہے۔ یہ آپ نے پڑھی بھی ہوگی۔ آپ کی توجہ چاہتا ہوں، میرے لیے نہیں، جو کہ جن کے بارے میں ہے، ان کے لیے۔ تھوڑی خاموشی۔ عطا کیجیے سر، عطا کیجیے سر۔ دریاو سیٚکِل سیراب کران۔ دریاو سیٚکِل سیراب کران۔ دریاو بساوان گام شہر۔ ہیٚچھناوان کیٛاہ گوٚژھ رۄنٛگ تہٕ وۄدُن۔ دریاو حیاتٕکۍ سِر باوان۔ دریا شہلاوان شانشہِ ہتٮ۪ن۔ دریاو بچاوان لٔژٕ ہتٮ۪ن۔ دریا ہیٚچھناوان خۄددٲری۔ دریاو چھُ غٲرت وۄتلاوان۔ دٔریاو بغاوت ہیٚچھناوان۔ کُس تَمہِ دٔریاوٕچ خۄددٲری کَتھ آبہٕ تھوٚمبِس منٛز ٲس کھٔٹِتھ؟ ہائے، کیا بات ہے۔ کُس تَمہِ دٔریاوٕچ خۄددٲری کَتھ آبہٕ تھوٚمبِس منٛز ٲس کھٔٹِتھ؟ تٔمۍ وُچھ نا ظٲلِم خنجر ہٮ۪تھ مظلوٗم وُچھِن نا سجدن منٛز؟ تٔمۍ وُچھ نا کرٛشمٕنہِ کرایہِ اندر سیٚکہِ صحراوس منٛز خٲمہٕ دزان؟ ہائے ہائے۔ تس گوٚو نا تیٖتٮ۪ن تریشہِ ددٮ۪ن گُل ٹوٗرٮ۪ن ہُنٛد کرٛٮ۪کہٕ ناد کنن؟ تس گوٚو نا تیٖتٮ۪ن تریشہِ ددٮ۪ن گُل ٹوٗرٮ۪ن ہُنٛد کرٛٮ۪کہٕ ناد کنن؟ کیٛاہ تریش منٛگان تِم شانشہِ ہیٚتی شہزاد تہِ گٔے نا درٛٲنٛٹھۍ تٔمِس؟ تٔمۍ وُچھ نا، تٔمۍ وُچھ نا تریشہِ ہان اَڑپھٔلۍ گُل، ہم شکلِ گلابِ دو عالم۔ تٔمۍ وُچھ نا تریشہِ ہان اَڑپھٔلۍ گُل، ہم شکلِ گلابِ دو عالم۔ کیٛاہ پوشہٕ اَتھن منٛز تٔمۍ وُچھ نا اَتھ آبہٕ مَشہِ ستھ تیٖر کھٮ۪وان؟ کیٛاہ تٔمۍ وُچھ نا، کیٛاہ تٔمۍ وُچھ نا خۄددار سرے سرور کھولُکھ ییٚلہِ نیزٕ سرس پٮ۪ٹھ؟ تٔمۍ وُچھ نا معصوٗم شہیٖدن نوحہ پران، تٔمۍ پاک قبیٖلٕچ حُرمت بیٚیہِ ناموٗس برہنہ سر وُچھ نا؟ تٔمۍ وُچھ نا کینٛہہ، تٔمۍ وُچھ نا کینٛہہ ییٚلہِ تریشہِ ہتیو چھۄکہٕ دٲوۍ شُرٮ۪و تام تریش چٮ۪نس اِنکارٕے کوٚر؟ تٔمۍ وُچھ نا کیٛاہ گٔے خۄددٲری؟ صد حٲف مگر دٔریاو فراتٕچ لاچٲری، سُہ چھا وُنہِ تہِ پکان؟ سُہ چھا وُنہِ تہِ پکان؟ استاد جناب، لاجواب کلام، شکریہ بشیر دادا صاحب۔ آخر کر میں